اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ بیٛاکھ سبق ہٮ۪تھ آمٕتۍ، یَتھ زَن ناو چھُ لالٕچ۔ ؤلِو وٕچھو یِم الفاظ۔ جیٚپھۍ، چھۄکہٕ لد، رٮ۪تہٕ کول، ژامٕنۍ۔ دَپان بیٛٲرۍ جوگا ٲسۍ، اَکھ اوس سفید تہٕ بیٛاکھ کرٛہُن۔ دۄنوَے ٲسۍ بۄچھِ ۂٹۍ۔ دۄنوَے درٛاے کھٮ۪ن ژھارنہِ۔ رٮ۪تہٕ کول اوس، گامہٕ وٲلۍ ٲسۍ دوٗر کھہَن منٛز کٲم کران۔ بیٛارٮ۪و زون، گرن منٛز چھُنہٕ کانٛہہ۔ رسٕے ژایہِ أکِس گرس منٛز۔ اَتہِ اوس کِچنس دروازٕ ووٚتھُے۔ أکِس بانس منٛز ٲس ژامنۍ۔ بیٛٲرۍ تُلتن یہِ ژامنۍ تہٕ کھٲلتن پشس پٮ۪ٹھ۔ کرٛہِنۍ بیٛارِ ووٚن سفید بیٛٲرِس، "وُچھ سا بایا، ژامنۍ لوٚب مےٚ، مےٚ واتہِ زیادٕ ہن۔ ژامنۍ لوٚب مےٚ، بوٚڈ حصہٕ چھُ میون۔" سفید بیٛٲرۍ ووٚنُس واپس۔ سفید بیور نہ مانان یورٕ تہٕ کرٛہُن بیور نہ مانان ہورٕ۔ أتھۍ منٛز مِلوٕکھ جیٚپھۍ، اکھ أکِس وٲلِکھ زٕل تہٕ دۄنوَے گٔے چھۄکہٕ لد۔ بیٛٲرۍ روٗدۍ ژُونَس سۭتۍ آوٕرۍ تہٕ ہُپٲرۍ پیٚیہِ أکِس گانٹہِ ژامنہِ پٮ۪ٹھ نظر۔ تٔمۍ دیُت جوٚٹھ تہٕ ژٔج سٲرٕے ژامنۍ ہٮ۪تھ۔ بیٛارٮ۪و ییٚلہِ یہِ وُچھ تہٕ پَشتووُکھ۔ دوٚپُکھ، "ہاے، أسۍ کۭتیٛاہ لالچی! اَکھ گٔے چھۄکہٕ لد، بیٚیہِ روٗدۍ فاقے۔" بچو، اَمہِ سبقہٕ تل کیٛاہ آو تۄہہِ سمجھ؟ اَمہِ سبقہٕ تل آو سمجھ یہِ زِ لالٕچ گژھِ نہٕ زٕہٕنۍ کَرٕنۍ۔ یوٗتاہ مِلان آسہِ، یوٗتاہ حٲصِل آسہِ کوٚرمُت، تٔتھۍ پٮ۪ٹھ گژھِ خۄش روزُن۔ لالٕچ گژھِ نہٕ زٕہٕنۍ کَرٕنۍ۔ وۄمید چھم ٹاٹھیو بچو، تۄہہِ آسیو یہِ سبق پسنٛد آمُت۔ فی امان اللہ۔